بے حد حمد و ثنا، تعریف و تمہیدات شوٗبن وحدہ لا شریک خدایس، 18,000 عالمن ہٕنٛدِس پالن ہار خدایس، ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ جل جلال۔ بیٚیہِ بٔنِن لاتعداد درود و سلام بر ذاتِ پاکِ پاک احمد مجتبیٰ سید الکونین، روح الجسد الکونین، عین حیات الدارین، حضرت پاک احمد مجتبیٰ محمد رسول اللہ صلی اللہ تعالی علیہ وسلمن کُن۔ اللہ رب العزت بنٲوِن یِم لمحات سانہِ خٲطرٕ باعث مغفرت، باعث عنایت، باعث برکت۔ آمین بجاہ النبی المرسلین صلی اللہ علیہ وسلم۔ معزز حاضرین، رفقا، سامعین، گرن اندر پردہ نوشین، خواتین و حضرات، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ و احسن الجزا فی الدارین۔ چونکہ ماہ صفر المظفر، 14 صفر چھُ آز اور یوم الجمعہ، اور یہِ رٮ۪تھ چھُ صفر، اولیاء کاملینن ہُنٛد رٮ۪تھ۔ یِتھ کٔنۍ مختلف رٮ۪تھ چھِ یِمن پٮ۪ٹھ اَسہِ گُفت و شنید کوٚر برٛونٛٹھمٮ۪ن جُمعن اندر کہِ رٮ۪تھ کیٛاہ گوٚو۔ إن عدة الشهور عند الله تعالى 12 شهورا مكتوبا في كتاب الله۔ یِم رٮ۪تھ، یِہُنٛد تعداد 12 چھُ، یِموٕے رٮ۪تو منٛز چھُ شہرِ صفر المظفر اکھ سُہ رٮ۪تھ، یتھ منٛز اولیاء کاملینن ہُنٛد تذکر گژھان چھُ۔ چونکہ ییٚتہِ تُہۍ جمہوٗر ولی خداین ہُنٛد بوزان چھِو، تمہیدن یۄس آیتِ کریمہ مےٚ تۄہہِ برونٛٹھ کَنہِ تلاوت کٔر، اللہ رب العزت یِمن ولین متعلق فرماوان، الا، کیٛاہ فرماوان؟ الا چھُ عربک گرامرس اندر حروف مشبہ بالفعل۔ حروف مشبہ گوٚو یتھ منٛز نہٕ کانٛہہ شک آسہِ کینٛہہ، وداؤٹ اینی ڈاؤٹ۔ اللہ سبحانہ و تعالی چھُ بیان کران قرآن مجیدس اندر، الا، لفظ الا گوٚو without any doubt, there is no doubt in this ayah۔ اس آیت کریمہ میں کوئی ڈاؤٹ نہیں ہے، اس آیت کریمہ میں کوئی شک و شبہہ نہیں ہے۔ إن، پھر اللہ تعالیٰ اور ایک لفظ لاتا ہے، إن، تاکید کرتا ہے۔ خبردار، پہلے ونان، خدا ونان الا، خبردار، ہوشیار۔ ہو لُکو، تُہۍ گٔژھِو خبردار۔ ہو لُکو، تُہۍ گٔژھِو اویئر۔ تُہۍ گٔژھِو یہِ کتھ ذہنس اندر وسٕنۍ۔ إن، امہِ پتہٕ اللہ تعالیٰ حروف مشبہ بالفعل، إن، بے شک۔ شاباش، کیٛاہ ونان؟ الا، خبردار۔ گۄڈٕ کیٛاہ ونان؟ خبردار، اویئر گٔژھِو۔ إن، بے شک۔ اکھ گٔژھِو گۄڈٕ یتھ اویئر تہِ، اکھ گٔژھِو گۄڈٕ خبردار۔ مگر ییٚلہِ خبردار گٔژھِو، امہِ پتہٕ تھٲیزیو نہٕ شک کینٛہہ۔ سبحان اللہ۔ امہِ پتہٕ تھٲیزیو نہٕ۔ گوٚو، یۄس امہِ پتہٕ کتھ یِوان واجِنۍ چھِ، یہِ چھِ موسٹ اِمپارٹنٹ کتھ۔ یہِ چھِ سۄ کتھ، اتھ کتھِ پٮ۪ٹھ اسہِ خبردار گۄڈے روزُن۔ قرآنُک موضوع چھُ گۄڈٕنیتھٕے چھُ اسہِ خبردار روزُن۔ امہِ پتہٕ چھُنہٕ اسہِ شک تہِ دٮ۪ماغس منٛز تھاوُن۔ یعنی اگر أسۍ خبردار روٗدۍ نہٕ، شک تھوو دٮ۪ماغس منٛز، تیٚلہِ ترِ نہٕ یہِ برٛونٛٹھِم کتھ فِکرِ۔ وٕچھِو قرآنُک سیاق و سباق۔ مختصراً سمجھو تُہۍ قرآنُک آیت تہٕ براہ راست یِمو أسۍ پننِس موضوعس کُن۔ کیازِ اگر أسۍ اتھ آیتسٕے یوت تشریح کرو تہٕ وقت مۄکلہِ تٔتھۍ سۭتۍ جمعہ۔ اس لیے تُہۍ مختصراً سمجھو تُہۍ امہِ آیتُک معنی کیٛاہ۔ إن، بے شک، اولیاء، بے شک، اتہِ فرمووُکھ نہٕ إن ولی کینٛہہ۔ اللہ سبحانہ و تعالیٰ ہن ووٚن نہٕ ییٚتٮ۪تھ رۄبِ کائناتن ولی کینٛہہ، بلکہ اللہ نے فرمایا اولیاء۔ اولیاء is plural and ولی is singular. اولیاء چھُ جمع، اولیاء چھُ ولی، ولی چھُ وٲحد، اولیاء چھُ جمع۔ شاباش۔ إن اولیاء، بے شک یِم تہِ ولی چھِ۔ شاباش، بے شک۔ مگر پتہٕ ووٚنُن نہٕ صرف ولی یوت کینٛہہ، اولیاء اللہ، یِم ولی چھِنہٕ عام کینٛہہ، یِم خدایہِ سٕنٛدۍ ولی آسن۔ سبحان اللہ۔ یِم کٔمۍ سٕنٛدۍ ولی آسن؟ إن اولیاء اللہ، یِم خدایہِ سٕنٛدۍ ولی چھِ، لا خوف علیہم ولا هم یحزنون، نہ چھُ یِمن کانٛہہ خوف، نہ چھُ یِمن کانٛہہ غم۔ شاباش، نہ چھُ یِمن کانٛہہ خوف۔ اللہ اکبر۔ گوٚو یِم ولی خداے چھِ، یِم اللہ سٕنٛدۍ ولی چھِ، یِمن چھُنہٕ نہ کانٛہہ خوف تہٕ نہ چھُ کانٛہہ۔ مگر خداوندِ کریمہ، یہِ کیٛاہ اوسُے ژےٚ ووٚنُن؟ الا خبردار گٔژھِو۔ إن، بے شک، دپان یِتھ کٔنۍ أسۍ لۄکُٹ شُر چھُ آسان، یہِ لۄکُٹ شُر اگر نارس کُن گژھِ، أمِس چھِ موج دپان خبردار۔ کیٛاہ چھِس ونان؟ مول چھُس دپان خبردار، اُکُن گٔژھۍ زِ نہٕ، ییٚتٮ۪تھ چھُ فلٲنۍ چیٖز، اُکُن گٔژھۍ زِ نہٕ۔ There is a boundary, don't cross the boundary. اگر ژےٚ یہِ باؤنڈری کراس کٔرٕتھ، ژٕ ہسا واتکھ اِن ڈینجر، ژٕ ہسا واتکھ خطرس منٛز، ژٕ ہسا واتکھ مصیبتس منٛز۔ اس لیے کٔرۍ زِ نہٕ یہِ سرحد ژٕ پار کینٛہہ، اس لیے کٔرۍ زِ نہٕ ژٕ یہِ باؤنڈری کراس کینٛہہ، اس لیے کٔرۍ زِ نہٕ ژٕ یِم لِمٹ کراس کینٛہہ۔ اگر بچہ آگ کی طرف جائے تو ماں کہتی ہے کہ آگ کی طرف مت جا، جل جائے گا، تباہ ہو جائے گا۔ کھائی کی طرف مت جا، پھسل جائے گا، مر جائے گا۔ تو اللہ فرماتا ہے، إن اولیاء اللہ لا خوف علیہم ولا هم یحزنون۔ لوگو، خبردار ہو جاؤ، بے شک گۄڈٕ گٔژھِو خبردار، بیٚیہِ مہ تھٲیِو دِلس منٛز شک، اتہٕ گٔژھِو ولی خدایس نِش۔ إن اولیاء اللہ لا خوف علیہم ولا هم یحزنون۔ یِمن ولی خداین نہ چھُ خوف تہٕ نہ چھُکھ ڈر۔ ییٚلہِ ؤلین ہُنٛد تُہۍ تذکر بوٗزِو، گۄڈٕنٮ۪تھ گژھِ شک کرُن۔ شاباش، شک گژھِ کرُن۔ بیٚیہِ گژھِ نہٕ یِمن منٛز ڈاوُٹ تھاوُن کینٛہہ، ایویر گژھِ انسان روزُن۔ یِم چھِ اولیاء اللہ۔ کیٛاہ چھِ؟ یہِ گوٚو قرآن۔ وٕچھِو حدیث وۄنۍ، حدیثس کُن ییٚمہِ ساتہٕ أسۍ یِمو۔ صحیح بخاری شریفس اندر فرموو سرور کائنات، فخر موجودات صلی اللہ علیہ وسلمو فرمووُکھ، اذا احب اللہ العبد، ییٚلہِ خداوند کریم کٲنٛسہِ بندس سۭتۍ چھُ محبت کران۔ اللہ اکبر۔ ییٚلہِ خداوند کریم کٲنٛسہِ بندس سۭتۍ چھُ، محبت سے بولیں، ییٚلہِ خدا کٲنٛسہِ بندس سۭتۍ چھُ محبت، امہِ پتہٕ کیٛاہ چھُ اللہ تعالیٰ کران؟ اللہ تعالیٰ چھُ انوائٹ کران سیدنا جبریل علیہ الصلوۃ، اللہ تعالیٰ چھُ بُلاوان، آرڈر کران حضرت جبریل علیہ السلامس۔ جبریل علیہ الصلوۃ والسلام ییٚلہِ خدایہِ سٕنٛدِس دربارس منٛز یِوان، اللہ تعالیٰ چھُس فرمان، فرمو رسول کریمو صلی اللہ علیہ وسلم، یا جبریل، ان اللہ تعالی یحب فلانا۔ اللہ اکبر۔ یہِ چھُ بخاری شریفُک ایتھنٹک احادیث، حدیث صحیح۔ اے جبریل، اللہ چھُ فلٲنۍ بندس سۭتۍ محبت کران۔ سبحان اللہ۔ بلا تشبیہ، خدا چھُ حضرت محبوب العالمس سۭتۍ محبت۔ کیازِ محبوب العالم گوٚو قریب کٔمِس؟ وۄنۍ چھُ اللہ تعالیٰ انوائٹ کران، ان اللہ تعالیٰ یحب فلانا، اے میرے مولا، مجھے کیا کرنا ہے؟ What I have to do یا رب العالمین؟ اب مجھے کرنا کیا ہے؟ میں تیری بندگی تو کرتا ہوں، میں تیری پرستش تو کرتا ہوں، میں تیری عبادت تو کرتا ہوں، مجھے نہ کھانا ہے نہ پینا ہے، میں دن رات تیری عبادت میں لگا رہتا ہوں مولا، اب مجھے کرنا کیا ہے؟ خدا چھُس ونان، فیحبہ، جبریل، تو تو میری عبادت کرتا ہی ہے، مگر مےٚ چھُے نا فلٲنۍ بندس سۭتۍ محبت کوٚرمُت، ژٕ تہِ کر تٔمِس سۭتۍ محبت۔ نہیں، تڑپ کے کہہ دو سبحان اللہ۔ ژٕ تہِ کر تٔمِس سۭتۍ۔ اما یہِ کیٛاہ؟ یہِ کیٛاہ میٹر چھُ؟ یہِ کیٛاہ دلیل چھِ؟ یہِ کیٛاہ حسابہ چھُ کہ جبریل علیہ الصلوۃ والسلامس تہِ چھُ أمِس بندس سۭتۍ محبت؟ جبریل عبادت بھی کرتا ہے، ریاضت بھی کرتا ہے، سجدے بھی ادا کرتا ہے، لیکن اللہ فرماتا ہے، میٲنِس أمِس بندس سۭتۍ چھُ ژےٚ محبت۔ وۄنۍ تھٲیزیو دھیان، یِم محب کتہِ آے، یِم محبت کرن وٲلۍ کتہِ آے؟ مخدوم صٲبُن 24 صفر یِنس پٮ۪ٹھ سلطان العارفین سُنٛد کھسن وٲلۍ کتہِ آے؟ دستگیر صٲبُن کٔہِم کرن وٲلۍ کتہِ آے؟ خواجہ صٲبُن 6 رجب مناون وٲلۍ کتہِ آے؟ حضرت امیر سُنٛد شیٚیِم مناون وٲلۍ کتہِ آے؟ یہِ چھُ ہیٚر آسمانس پٮ۪ٹھ فٲصلہٕ گژھان۔ سبحان اللہ۔ کتہِ چھُ فٲصلہٕ گژھان؟ آسمانس۔ یا جبریل، ان اللہ یحب فلانا فیحبہ، فیحبہ جبریل۔ جبریل چھُس ونان، اے ربا، بس، انی احب فلانا، اے رب کائناتا، مےٚ کوٚر تٔمِس سۭتۍ محبت۔ سبحان اللہ۔ مےٚ کوٚر تٔمِس سۭتۍ۔ فیحبہ جبریل، فلینادی جبریل فی اہل السماء۔ اللہ تعالیٰ چھُ جبریل امینس ونان، دپان چھُس، نہیں جبریل، ابھی بات پوری نہیں ہوئی ہے، ابھی معاملہ پورا نہیں ہوا ہے، ابھی یہ تقریر تیری پوری نہیں ہوئی ہے، اب آسمانوں میں چلا جا، میرے جتنے ملکوت ہیں، میرے جتنے ملائکہ ہیں، میرے جتنے ماننے والے فرشتے ہیں، ان میں جا کے اعلان فرما، یا اہل السماء، اے آسمان کیو روزن والیو، ان اللہ تعالیٰ یحب فلانا، اللہ نے فلانی بندے سے محبت کی ہے۔ نہیں، نہیں، تڑپ کے کہہ دو سبحان اللہ۔ اللہ نے فلانی بندے سے محبت کی ہے، خدایَن کوٚر فلٲنۍ بندس سۭتۍ محبت۔ فیحبہ، اے میکائیل تو بھی سن لے، اسرافیل تو بھی سن لے، عزرائیل علیہ السلام تو بھی سن لے۔ کۭتیاہ ملائک چھِ خداوند کریم سٕنٛدۍ، یتھ نہٕ کانٛہہ حد، یتھ نہٕ کانٛہہ شمار، یتھ نہٕ کانٛہہ گنتی چھِ۔ ان گنت اللہ کے ولی ہیں، ان گنت اللہ کے ملائکہ ہیں۔ ییٚمیُک انداز تُہۍ ییٚمہِ کتھِ سۭتۍ ہیٚکِو لگٲیِتھ کہِ پرٛٮ۪تھ دۄہ چھُ روضہ رسولس پٮ۪ٹھ 70,000 فرشتہٕ صبحن گژھان حٲضِر، اور یِم فرشتہٕ چھِ شامن تام درود پران۔ کوٚت تام؟ شامن چھُ شفٹ بدلان، بیٚیہِ 70,000 نٔے ملائک یِوان، یِم چھِ لاگان رسول کریمن پٮ۪ٹھ درود پرٕنۍ۔ پتہٕ چھِ یِم نیران، یِم 70,000 گۄڈٕنِکۍ چھِ، یِمن یی نہٕ قیامتہٕ کِس صبحس تام بیٚیہِ وٲرۍ کینٛہہ، بیٚیہِ پرِہن یِم روضہ رسولس پٮ۪ٹھ درود۔ ییٖتیٛاہ چھِ خدایہِ سٕنٛدۍ فرشتہٕ، یِمن فرشتن منٛز چھُ اعلان گژھان کیٛاہ؟ محبوب العالم سٕنٛدیو مُریٖدو، دستگیٖر صٲبنیو مُریٖدو، مُبارک ٲسنو۔ حضرت خواجہ اجمیر سٕنٛدیو مُریٖدو، مُبارک ٲسنو۔ تُہۍ ٲسنو آفریٖن کہِ تُہنٛدِس پیٖر سُنٛد، تُہنٛدٮ۪ن بُزرگن ہُنٛد تذکرٕ چھُ آسمانن پٮ۪ٹھ گژھان۔ اما کیٛاہ چھُ تذکرٕ گژھان؟ یا اہل السماء، ان اللہ یحب فلانا۔ اے آسمان کیو ملائکو، خداوند کریم چھُ بلا تشبیہ دستگیرس سۭتۍ محبت۔ اللہ تعالیٰ چھُ حضرت محبوب العالمس سۭتۍ۔ شاباش، بڑِ بڑِ حضرت محبوب العالمس سۭتۍ محبت فرماوان۔ إن الله يحب فلانا فيحبه۔ اے آسمان کیو ملائکو، تُہۍ تہِ کٔرِو أمِس سۭتۍ، تُہۍ تہِ کٔرِو أمِس سۭتۍ محبت۔ فيحبه أهل السماء۔ بخاری شریفُک حدیث مبارک، رسول کریم رؤوف رحیم صلی اللہ علیہ وسلم فرماوان، دپان، وۄنۍ چھِ آسمانٕکۍ سٲری ملک أمِس سۭتۍ محبت کران۔ فليناد في الأرض۔ دپان، وۄنۍ چھُ یہِ ملائک یِوان، یِہوٚے چھُ زٔمیٖنَس پٮ۪ٹھ اعلان کران، يا أهل الأرض إن الله تعالى يحب فلانا۔ اے زمین میں رہنے والو، اللہ تعالیٰ فلانی ولی سے محبت کرتا ہے، اللہ تعالیٰ ان ولیوں سے محبت فرماتا ہے۔ فيحبه، تم بھی ان ولیوں سے محبت فرماؤ۔ آسمانس منٛز ووٚنُن جبریل امینس، جبریل امین چھُ خاص، جبریل امین چھُ، یہِ چھُ خۄدایہِ سُنٛد خصوٗصی ملائک، خصوٗصی فرشتہٕ، خۄدایس مانن وول۔ میکائیل خۄدایس پننٮ۪ن منٛز آو تذکر کرنہٕ کہِ تُہۍ مٲنِو یہِ ولی خۄداے۔ آسمانس منٛز تہِ مون تِموٕے یِم خۄدایس ٲسۍ، ؤنِو، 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 خۄدایس ٲسۍ مانان۔ اس لیے میانیو عزیزو، شیطانن مون نہٕ، ابلیسن مون نہٕ۔ وۄنۍ ییٚلہِ زٔمیٖنس منٛز ندا گوٚو، يا أهل الأرض إن الله تعالى يحب فلانا، اللہ تعالیٰ چھُ کران فلٲنۍ بندس سۭتۍ محبت۔ اے زمین والو، تم بھی اس سے محبت کر لو، تم بھی اس سے محبت کر لو۔ دپان یِم تہِ اہل ایمان زٔمیٖنس منٛز جبریل امین سُنٛد یہِ ندا یِمو بوٗزمُت آسہِ، چاہے روحو آسہِ بوٗزمُت، وہ سب ولیوں کے بن جاتے ہیں۔ ذرا تڑپ کے ہاتھ اٹھا کر کہہ دیے سبحان اللہ۔ میانیو عزیزو، میانیو بزرگو، اب کسی سے یہ لڑائی نہ کرنا، جھگڑا نہ کرنا۔ تم محبوب العالم کا دن کیوں نہیں مناتے؟ تم غوث اعظم کا دن کیوں نہیں مناتے؟ کسی سے جھگڑنا نہیں، بلکہ جواب دے دینا کہ اللہ کے جبریل نے آسمان پہ ندا فرمائی ہے، وہاں فرشتوں نے سنا، وہ خدا کے ماننے والے ہیں۔ لیکن جب تم کسی ولی کے دربار پہ جاؤ، تمہیں لوگ کہیں کہ کیوں آ گئے ہو؟ کہنا، ہم ایسے نہیں آئے، ہم بلائے گئے ہیں۔ أسۍ چھِ آمٕتۍ بُلاونہٕ۔ شاباش، أسۍ چھِ آمٕتۍ۔ أسۍ آیہِ بُلاونہٕ، أسۍ آیہِ ندا کرنہٕ۔ از رویہِ قرآن و حدیث۔ میانیو عزیزو، میانیو بزرگو، جب ہم تواریخ پڑھتے ہیں تو ہندوستان کی سرزمین میں خواجہ خواجگاں آ گئے، خواجہ اجمیر، خواجہ خواجگاں نے اسلام پھیلایا، امن سے پھیلایا، شانتی سے پھیلایا، بڑے اچھے اخلاق سے اسلام پھیلایا۔ اسی طرح اسلام کی یہ خوشبو پھیلتی پھیلتی چلی گئی۔ جب پوری دنیا میں، جب پورے عالم میں کفر پھیلا ہوا تھا، جب لوگوں کے حقوق کھائے جا رہے تھے، جب بڑوں کے حقوق کھائے جا رہے تھے، جب چھوٹوں کے حقوق زائل کیے جا رہے تھے، اتنے میں اللہ تعالیٰ کی قدرت نے جوش مارا، پوری زمین میں 1,24,000 کم و بیش پیغمبر آ گئے، جنہوں نے پوری کائنات میں، پوری دھرتی میں اسلام کو پھیلا دیا۔ ہر جگہ لا الہ کے پرچم پھیلانے لگ گئے، ہر جگہ قرآن و حدیث، قرآن کی تعلیم جاری ہو گئی۔ موسیٰ علیہ السلام کو تورات مل گئی، عیسیٰ علیہ الصلوٰۃ والسلام کو انجیل مل گئی، داؤد علیہ السلام کو زبور مل گئی۔ یہ تعلیمات پھیلتی چلی گئی۔ مگر ییٚلہِ کٔشیٖرِ کُن أسۍ نظر ترٛاوو، کٔشیٖرِ منٛز ٲسۍ برہمن روزان، کٔشیٖرِ منٛز اوس نہٕ اسلام۔ یور آو حضرت بلبل شاہ صٲب ترکستانی رحمت اللہ علیہ، بیٚیہِ آو حضرت امیر کبیر میر سید علی ہمدانی رحمت اللہ تعالیٰ علیہ، یِمنٕے سۭتۍ آیہِ بے شمار ولی خدا، بے شمار۔ اما اتی اوس اکھ خاندانہ، یُس چندرام خاندان اوس، یُس چندر خاندان اوس۔ یعنی رام چندر ییٚمِس ونان چھِ، تٔمۍ سُنٛدُے خاندان۔ أتھۍ منٛز چھُ پکان پکان زٮ۪وان بابا عثمان رینا۔ بڑِ ؤنِو سٲری رحمت اللہ تعالیٰ۔ بٹہٕ خاندان اوس، مُسلمان خاندان اوس نہٕ کینٛہہ۔ أتھۍ منٛز چھُ پکان پکان ییٚلہِ یِم ہجری گٔے دوان دوان، 100 ہجری، 200، 300، 600 منٛز آو حضرت خواجہ، حضرت غوث پاک رضی اللہ تعالیٰ عنہ۔ امہِ پتہٕ چھِ 400 ہجری بیٚیہِ گژھان، 400 ؤری چھِ بیٚیہِ گژھان۔ فرماوان، کائناتٕکۍ خۄدایَن سوٗز ییٚمہِ کٔشیٖرِ ہٕنٛز رہبری خٲطرٕ معرفت ہٮ۪تھ، عنایت ہٮ۪تھ، بخشش ہٮ۪تھ، وصالت ہٮ۪تھ، وکالت ہٮ۪تھ سیدنا شیخ حمزہ مخدوم، شیخ حمزہ مخدومی محبوبی صاحب کشمیری حضرت محبوب العالم یتھ کائناتس۔ 900 ہجری اندر، کتھ منٛز؟ 900 ہجری اندر چھُ یِوان یتھ کائناتس، یتھ کٔشیٖرِ اندر سیدنا شیخ حمزہ مخدومی محبوبی صاحب کشمیری رحمت اللہ تعالیٰ۔ اما یِہُنٛد عالما کیٛاہ؟ کینٛہہ ولی چھِ آسان یِم زٮ۪وان عبادت سۭتۍ تہٕ ریاضت سۭتۍ چھِ واتان خداوندِ۔ شاباش، شاباش، کٔمِس نِش؟ کینٛہہ ولی چھِ قرآن پران پران، عبادت کران کران خدایس نِش واتان، مگر کینٛہہ ولی چھِ تِم یِمن أسۍ مادر زاد ولی چھِ ونان، یِم چھِ آسان خداین ازلی ماجہِ ہٕنٛدِ شِکمہٕ منٛزٕے پروردگارِ عالمیٖنن دُرمٕتۍ، یِمن چھِ آسان ولایت ازلی آمٕژ دِنہٕ۔ یِموٕے منٛز چھُ اکھ، یِموٕے نفوسانِ قدسیہ منٛز چھُ اکھ روح مبارک، ایک روح ہے، ایک پاک نفس ہے، جس کو آپ اور ہم مل کر حضرت شیخ حمزہ سلطان العارفین جناب شیخ حمزہ مخدومی محبوبی صاحب کشمیری کے نام سے جانتے ہیں۔ ییٚلہِ حضرت محبوب العالم پننہِ ماجہِ ہٕنٛدِس شِکمس اندر چھُ آسان، ماجہِ چھُ ناو بی بی مریم۔ کیٛاہ چھُس ناو؟ سلسلہ نسب حضرت شیخ حمزہ مخدومی صاحب کشمیری رحمت اللہ علیہ۔ یِم چھِ فرزند آسان عثمان رینا سٕنٛدۍ۔ حضرت عثمان چھُ آسان فرزند زیتی رینا سُنٛد، ابن جہانگیر، ابن دولت رینا، ابن ابدال رینا، ابن احمد رینا، ابن راون چندر، ابن رام چندر، ابن سنگرام چندر، ابن بلاد چندر، ابن ملا چندر، ابن سورم چندر۔ یہِ چھُ واتان امہِ چندر خاندانُک پروردگار أمِس بزرگس تولد کران مسلمانن ہٕنٛزِ رہبری خٲطرٕ۔ یہِ چھُ بٹہٕ خاندان منٛز پٲدٕ گژھان حضرت محبوب العالم شیخ حمزہ مخدومی محبوبی صاحب کشمیری رحمت اللہ تعالیٰ۔ فرماوُن حضرت بی بی مریم رحمت اللہ تعالیٰ علیہا، یہِ ٲس پاک باز خوتوٗن، نیک صاف سُتھرٕ خوتوٗن، أمۍ سٕنٛز موج حضرت محبوب، نہ بڑِ ؤنِو سٲری، محبوب العالم سٕنٛز، سٲنِس پیٖرٕ سٕنٛز۔ فرماوُن، اَکہِ دۄہ چھَس بہٕ پکان، یہِ چھُ درٕج کوٚرمُت واقعہ 982 ہجری اندر چھُ لیکھان کتاب قاری اسحاق رحمت اللہ تعالیٰ۔ یہِ چھُ لیکھان کتاب چلچلۃ العارفین در شان حضرت شیخ حمزہ مخدومی محبوبی صاحب کشمیری رحمت اللہ تعالیٰ علیہ۔ یِتھ کٔنۍ چھِ آمژٕ تقریباً 39 کتاب لیکھنہٕ حضرت محبوب العالمس پٮ۪ٹھ۔ کۭژاہ؟ مگر یِمو منٛز گٔے زیادٕ پہیتھ مشہوٗر کتاب یۄس حضرت بابا داوود خاکی رحمت اللہ تعالیٰ علیہ صٲبو لیٚچھ، ورد المریدین، ییٚمیُک اردو ترجمہٕ تُہۍ ذکر الواصلین پران چھِو۔ در مدح حضرت شیخ حمزہ مخدومی محبوبی صاحب کشمیری رحمت اللہ علیہ۔ کۭژاہ کتاب؟ یِموٕے منٛز چھِ چلچلۃ العارفین اکھ کتاب، یۄس قاری اسحاق صٲبن چھِ لیٚچھمٕژ۔ پتہٕ ونہو بہٕ تۄہہِ یہِ قاری اسحاق کُس اوس۔ فرماوان حضرت بی بی، شاباش، بیدارٕے چھِو، حضرت بی بی مریم رحمت اللہ تعالیٰ علیہا۔ فرماوان بی بی مریم چھِ اَکہِ دۄہ پکان، اَنہِ گٔٹۍ درٛاے حضرت بی بی مریم پکان پکان۔ فرماوان اندھیرا ہو گیا، روشنی ساتھ نہیں تھی۔ حضرت بی بی مریمس چھنہٕ وۄنۍ گاشا سۭتۍ کینٛہہ۔ اتنے میں کیا ہوا، اچانک سے ہر طرف روشنی پھیل گئی۔ یہ کسی ملا نے کتاب نہیں لکھی، بلکہ ایک ولی اللہ نے کتاب لکھی ہے۔ ملا کی بات پہ انکار ہو سکتا ہے، لیکن ولی اللہ کی بات پہ انکار۔ یہِ چھُ قاری اسحاق لیکھان۔ اللہ اکبر۔ فرماوان شیخ حمزہ مخدومی محبوبی صاحب کشمیری سٕنٛز موج چھِ اَکہِ دۄہ تشریف فرما، دَپان اَتہِ درٛاو ہر طرف، شاباش، نوٗر درٛاو ہر طرف۔ دَپان أمۍ دوٚپ، خداوند کریمہ، یہ کیسا نور ہے؟ غیب سے آواز آ گئی، کہا، اے پاک مریم بی بی، یہ بات سن لے، تیرے بدن میں جو، چٲنِس بدنس منٛز یُس نُندٕ بون محبوب العالم چھُ، یہِ چھُ تٔمۍ سٕنٛدی ولایتُک نوٗر۔ امہِ وقتہٕ چھُ حضرت سید جلال الدین دہلوی، بڑٕ ؤنِو سٲری رحمت اللہ تعالیٰ، یہِ چھُ در شہر مدینہ منورہ، یہِ چھُ روضہ رسولس پٮ۪ٹھ تشریف فرما۔ سید جلال الدین دہلوی رحمت اللہ تعالیٰ علیہ، اما أمِس چھُ خٲبۍ گژھان جلوٕ گر پاک آمد مجتبیٰ، بڑٕ ؤنِو سٲری حضرت محمد عربی۔ رسول کریم صلی اللہ علیہ وسلم جلال الدین دہلویس گژھان، اے ولی خدایس گژھان جلوٕ گر، دپان چھُس، اے جلال الدین دہلوی، جلدی جلدی تو ہندوستان کی سرزمین کو چھوڑ دے، اس کے برعکس تم کشمیر چلا جا، وہاں پہ میرا ایک بندہ پروان چڑھ رہا ہے، تجھے اس کی رہبری کرنی ہے۔ ژےٚ چھے أمۍ سٕنٛز رہبری، ژےٚ چھے أمۍ سٕنٛز رہبری کرٕنۍ، ژےٚ چھُے تٔمِس پیٖر مُرشِد بنُن۔ کیازِ یہِ چھُ اکھ گوٚو ظٲہری حساب، بیٛاکھ گوٚو باطنی حساب۔ أڑۍ چھِ آسان ازلی مقبول، أڑۍ چھِ پان عبادت کٔرۍ کٔرۍ خداوندِ کریمس قریب گژھان۔ مگر یہِ چھُ سُے سلسلہ یُس زن حضرت حسن بصری رحمت اللہ تعالیٰ علیہ ییٚلہِ واز ٲسۍ فرماوان، اَکہِ دۄہ واز فرماوان فرماوان کوٚر حضرت امام حسن بصریو خاموش۔ کیٛاہ کوٚر؟ واز فرمووُکھ نہٕ۔ لُکھ آیہِ عرض کرنہِ، امام حسن بصری، اَسہِ ؤنۍتو، تُہۍ کیٛازِ کوٚروٕ سکوٗت اختیار، تُہۍ کیٛازِ چھِو خاموش؟ امام حسن بصری یورٕ جواب دِوان، دَپان، مےٚ ؤنۍتو سا، سۄ بُڈ کتہِ چھِ حضرت رابعہ بصریہ، یۄس لورٮ۪ن پٮ۪ٹھ پکان پکان یِوان ٲس، میانہِ مجلسہِ منٛز ٲس بیٚہوان، آز چھَنہٕ سۄ کینٛہہ۔ اگر میون ییٚلہِ واز آسہِ، تیٚلہِ گژھِ بوزن وٲجِنۍ آسٕنۍ رابعہ بصریہ۔ حسن بصری پرِ واز تہٕ سمجھ یی رابعہ بصریس۔ اے میانیو مُریٖدو، تُہۍ کیٛاہ یِیو سمجھ یہِ واز کیٛاہ گوٚو؟ حضرت امام حسن بصری یِمن ونان، تُہۍ نا یِیو یہِ معرفت چھِ کتھ سمجھ۔ فرماوان حضرت شیخ حمزہ مخدومی محبوبی صاحب کشمیری رحمت اللہ تعالیٰ علیہ، ییٚلہِ پروان ہیوٚتُن چڑھُن، ییٚلہِ 5 وُہُر ووت، حضرت خواجہ شیخ حمزہ مخدومی محبوبی صاحب کشمیری، بڑِ بڑِ ؤنِو سٲری رحمت اللہ۔ ییٚلہِ 5 وُہُر ووت، اَمہِ پتہٕ تُل پننہِ ماجہِ اور تُلُن ترٛووُن دارالعلوم دارالشفا سرینگرس اندر، خواجہ عبدالرحیم کبروی صٲب نِس دارالعلومس۔ اتہِ ییٚلہِ ترٛووُن یہِ پرنہٕ خٲطرٕ، دپان حضرت قاری اسحاق رحمت اللہ علیہ، محبوب العالمن پوٚر 20 ؤرین درس تعظیم، درس نظامی، 20 ؤرین کوٚر محبوب العالمن علم حٲصِل۔ یہِ نہٕ کالہٕ کھوٚت مسندس تہٕ صُبحن بنیو ولی، ہاں؟ کالہٕ بیوٗٹھ گدِ پٮ۪ٹھ تہٕ صُبحن بنیو بوٚڑ بار پیٖر۔ آز چھُنہ تہِ تہِ؟ 20 ؤرین چھُ ظٲہری علم کران حٲصِل حضرت محبوب، مگر فرماوان، یِمن 20 ؤرین چھُنہٕ محبوب العالمن زانٛہہ تہِ بستر ترٛوومُت۔ بڑِ بڑِ ؤنِو سبحان اللہ۔ اگر تۄہہِ کتھ چھو یِوان سمجھ، تیٚلہِ ؤنِو بڑِ سبحان اللہ۔ کٔژَن ؤرِین؟ 20 ؤرِین چھُنہٕ محبوب العالمن ڈوٚکھ زانٛہہ دیُتمُت۔ حضرت شیخ حمزہ مخدومی محبوبی صاحب کشمیری رحمت اللہ تعالیٰ علیہ، حضرت محبوب العالم جناب شیخ، یتھ کٔرِو تھوڑا آواز گٔے کم۔ حضرت محبوب العالم رحمت اللہ تعالیٰ علیہ صٲب، یِمو چھُنہٕ ڈوٚکھ دیُتمُت 20 ؤرِین کینٛہہ۔ حضرت محبوب العالمن چھُنہٕ 20 ؤرِین آرام ترٛوومُت کینٛہہ۔ أتھۍ اثناہس منٛز ییٚلہِ یِمو ظٲہری تہٕ باطنی علوم کوٚر حٲصِل، تمام علومن منٛز دسترس کٔر حٲصِل، ییٚلہِ حضرت محبوب العالم مکمل سپدے، ییٚلہِ حضرت محبوب العالمو سٲری علوم کٔرۍ حٲصِل، ییٚلہِ حضرت محبوب العالمو تمام علوم کٔرۍ حٲصِل، قاری اسحاق صٲب لیکھان، دپان، یُتھ نہٕ تۄہہِ راے آسیو، بہٕ تہِ اوسُس کانٛہہ عٲلِم۔ یُتھ نہٕ تۄہہِ راے آسیو، مےٚ چھُ ناو قاری، یہِ قاری چھُ مےٚ کُنہِ دارالعلومس منٛز پوٚرمُت، یہِ قاری کورس چھُم کُنہِ درسگاہس منٛز کوٚرمُت۔ اے قاری اسحاق، تیٚلہِ کتہِ چھُتھ یہِ علم حٲصِل کوٚرمُت؟ ژےٚ مکہ شریفس منٛز وٕنکٮ۪ن تہِ مدفوٗن چھُکھ۔ کتہِ چھُ مدفوٗن؟ مکہ شریفس اندر۔ دپان، میٲنۍ موج ٲس مُریٖدن حضرت محبوب العالم رضی اللہ تعالیٰ عنہ صٲبس۔ دپان، میٲنۍ موج ٲس مُریٖد محبوب العالمس۔ کٔمِس؟ یہِ ٲس مُریٖد أمِس پننِس پیٖرس۔ دپان، میون بوے حضرت خواجہ حسن رحمت اللہ تعالیٰ علیہ، دپان، یہِ گوٚو اکہِ دۄہ بٮ۪مار۔ أسۍ ٲسۍ کُبروی سلسلہٕ کِس أکِس بُزرگس سۭتۍ وۄتھان بیٚہان، پکان أمِس پتہٕ پتہٕ، أمۍ سٕے سۭتۍ ٲس دستِ بیعت، أمۍ سٕے سۭتۍ ٲسۍ وۄتھان بیٚہوان۔ دپان، یہِ ژاو سون گرٕ، میٲنِس بٔڑِس بٲیِس حضرت خواجہ حسن رحمت اللہ تعالیٰ۔ دپان، ییٚلہِ أمِس أمۍ نظرا وظرا دِژ، یہِ درٛاو واپس، دوٚپُن، "اس کو کچھ نہیں بنے گا۔" أمِس نہ سا بنہِ نہٕ، یہِ ہیٚکہِ نہٕ بٔچِتھ۔ دپان، میٲنۍ موج درٛاے نٮ۪بر۔ دپان، اتہِ آوُس لۄکُٹ بچہ اکھ۔ دوٚپنس، "ژٕ گژھ فلٲنۍ مسجد شریفس منٛز، اتہِ آسی بُزرگ بِہِتھ۔ اگر سُہ بُزرگ انہِ ہن، سُہ کرِ أمۍ سٕنٛدِ خٲطرٕ دُعا، تہٕ مُمکِن چھُ چون یہِ بچہٕ ما ہیٚکہِ بٔچِتھ۔" دپان، أسۍ ہسا گٔے سیوٚدُے دوان دوان، یِتھ کٔنۍ تُہۍ تہِ چھِو بوزان، پیٖر صٲب کُنہِ جایہِ، بُزرگ کُنہِ جایہِ گژھان دُعا کرنہٕ خٲطرٕ، باقٕے چیٖز۔ فرماوان، یہِ تہِ درٛاے، بہٕ درٛایَس سیوٚدُے۔ ییٚلہِ بہٕ اَتہِ مسجدِ منٛز ژایَس، مسجدِ منٛز اَننو مےٚ یہِ بُزرگ۔ أمۍ بُزرگن پوٚر آبہٕ قطرس، دیُتُن پھۄکھ۔ سبحان اللہ۔ وۄنۍ ما چھُ پھۄکھ أزیُک؟ یہِ کَرُک چھُ؟ 900 ؤری برونٛہہ۔ حضرت خواجہ اسحاق قاری لیکھان چلچلۃ العارفینس اندر۔ اِوٕن کہِ اگر حدیثو سۭتۍ تہِ پھۄکھ جٲیز چھُ، مگر وٕچھِو، بُزرگ تہِ چھِ أتھۍ یِمنٕے قرآن و حدیثس پتہٕ پتہٕ۔ فرماوان حضرت محبوب العالم شیخ حمزہ صٲبو ییٚلہِ آبہٕ گِلاس پوٚر، اتھ آبہٕ گِلاسس دیُتُکھ یہِ آبہٕ قطرٕ، یُتھُے خواجہ حسن صٲبس وجوٗدس منٛز ترٛاوُکھ، سٲرسٕے جسمس لٔج تھر تھراہٹ۔ خواجہ حسن صٲب گوٚو تیُتھُے یُتھ زن ماجہِ اوس زامُت۔ دپان، ییٚلہِ اَسہِ یہِ حساب وُچھ، ییٚلہِ اَسہِ یہِ دٔلیٖلہ وُچھ، ییٚلہِ اَسہِ یہِ طریٖقہ وُچھ، أسۍ گٔے سٮ۪ٹھاہ مسرت۔ اَسہِ دوٚپ، خۄداوندِ کریٖمہ، ییٚلہِ آسہِ بُزرگ، تیٚلہِ آسہِ یِہوٚے بُزرگ۔ ییٚلہِ آسہِ بُزرگ، تیٚلہِ آسہِ حضرت محبوب العالم شیخ حمزہ مخدومی محبوبی صاحب کشمیری رحمت اللہ تعالیٰ علیہ بُزرگ۔ فرماوان امہِ پتہٕ قاری اسحاق رحمت اللہ تعالیٰ علیہ فرماوان، مےٚ کٔر کٲم، بہٕ گوٚوُس حضرت محبوب العالم شیخ حمزہ مخدومی محبوبی صاحب کشمیری رحمت اللہ تعالیٰ علیہ صٲبس۔ امہِ پتہٕ ییٚلہِ بہٕ اوٚتتھ ووتُس حضرت محبوب العالمس نِش، حضرت شیخ حمزہس نِش ییٚلہِ بہٕ ووتُس، ییٚلہِ بہٕ اتھ دربارس منٛز لوٚگُس یِنہِ گژھنہِ، مگر وُنہِ چھُنہٕ مےٚ بیٚہوان محبوب العالم پوٗرٕ۔ مےٚ چھُنہٕ وُنہِ أمۍ سُنٛد بیٚہوان دِلس کہِ یہِ کیٛاہ آسہِ کانٛہہ بُزرگ، یہِ کیٛاہ آسہِ کانٛہہ ولی۔ تُہۍ چھِوا سٲری ییٚتی؟ تُہۍ نے کتھٕے چھِو کران، بڑِ ؤنِو سٲری، یہِ کیٛاہ آسہِ کانٛہہ ولی؟ بڑِ بڑِ سٲری، بڑِ بڑِ سٲری، ولی۔ اکہِ لٹہِ ؤنِو سٲری، یا رسول اللہ، صلی اللہ علیک یا، اللہ وسلم۔ یا نبی چار کر اصلاح، ہے۔